بے شرمس چھُنہٕ کُنے چیٖزُک خوف آسان۔ اور یِہے بے شرمی چھِ وٕنکیٚنس سانٮ۪ن گرن منٛز، سانٮ۪ن محلن منٛز، سٲنِس سماجس منٛز یِتھ پٲٹھۍ آمٕژ دٲخل کرنہٕ۔ یہِ چھُ اَسہِ وۄنۍ فیشن باسان، یہِ چھُ اَسہِ وۄنۍ ترقی باسان، یہِ چھُ اَسہِ وۄنۍ ماڈٲرٕن آسنٕچ اکھ علامت باسان۔ یہِ چھُ مٲلِس تہِ یی باسان، یہِ چھُ کورِ تہِ یی باسان، یہِ چھُ بٲیِس تہِ یی باسان، یہِ چھُ بیٚنہِ تہِ یی باسان۔ کٲنٛسہِ چھِنہٕ یہِ بُرٲیی وۄنۍ بُرٲیی یِوان نظرِ کینٛہہ، بلکہِ مول چھُ خۄش گژھان اگر کوٗر پینٹ لٲگِتھ نیرِ۔ مول چھُ خۄش گژھان اگر کوٗر ڈُپٹہٕ گرے ترٲیِتھ گرِ نٮ۪بر نیران چھِ۔ إن الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن محمدا عبده ورسوله ولا نبي بعده. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها النبي قل لأزواجك وبناتك ونساء المؤمنين يدنين عليهن من جلابيبهن، ذلك أدنى أن يعرفن فلا يؤذين، وكان الله غفورا رحيما. وقال الله تعالى في موضع آخر: قل للمؤمنين يغضوا من أبصارهم ويحفظوا فروجهم، ذلك أزكى لهم، إن الله خبير بما يصنعون. وقل للمؤمنات يغضضن من أبصارهن ويحفظن فروجهن ولا يبدين زينتهن إلا ما ظهر منها وليضربن بخمرهن على جيوبهن. وعن صفية بنت شيبة رضي الله عنها أن عائشة رضي الله عنها تقول: لما نزلت هذه الآية: وليضربن بخمرهن على جيوبهن، أخذن أزرهن فشققنها من قبل الحواشي فاختمرن بها. وعن ابن مسعود رضي الله عنه قال: لعن رسول الله صلى الله عليه وسلم المتشبهين من الرجال بالنساء والمتشبهات من النساء بالرجال، أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي، ورب زدني علما والحقنا بالصالحين، آمين يا رب العالمين. سورہ احزاب آیت نمبر 59، سورہ نور آیت نمبر 30 تہٕ 31میُک اوٚڑ حصہٕ، بخاری شریف حدیث نمبر 4759، اور بیٛاکھ روایت تہِ بخاری شریف حدیث نمبر 5885۔ یِم کٔرۍ مےٚ کینٛہہ آیات مبارکہ اور احادیث مبارکہ تُہنٛدِس خدمتس منٛز تلاوت۔ یِمن پٮ۪ٹھ کتھ کرنہٕ برونٛہہ پاو بہٕ یاد یُس اسہِ پٔتمہِ جمعہ خطبہٕ اوس، رسول اکرم صلی اللہ علیہ وسلمن ہٕنٛز اکھ پیشن گویی یِمن حالاتن ہٕنٛدِ حوالہٕ یِمو منٛز أسۍ وٕنکیٚنس گُزران چھِ۔ تتھ پٮ۪ٹھ آیہِ تۄہہِ برونٛہہ کنہِ کینٛہہ گُزٲرِشات تھاونہٕ کہِ یِم حالات یِن پیش ییٚمہِ ساتہٕ انسان یِمن یِمن عملن ہُنٛد ارتکاب کرِ۔ چوٗنٛکہِ أسۍ چھِ بحیثیت مسلمان یہِ دعویٰ کران، دینِ اسلام چھِ انسان سٕنٛدِ زندگی ہٕنٛدِس پرٛٮ۪تھ کُنہِ معاملس متعلق مکمل رہنمٲیی فراہم کرن وول ٲخری دیٖن۔ ییٚمہِ ساتہٕ اسہِ ذِکِر بوٗز کہِ انسان ییٚمہِ ساتہٕ کینٛہہ مخصوٗص عملہٕ یِہُنٛد ارتکاب کرِ، اللہ تعالیٰ چھُ پننہِ سُنتہٕ مُطٲبِق یِمن عملن ہٕنٛزِ شامتس منٛز اتھ انسانس دٲخل کران۔ گوٚو ضروٗری آسہِ، اللہ تعالیٰ ہن آسہِ امہِ نِش نیرنٕچ تہِ کانٛہہ سبیٖل، نیرنٕچ تہِ کانٛہہ وتھ بنی نوع انسانس برونٛہہ کنہِ ترٲومٕژ۔ قرآنِ پاکس متعلق چھُ قرآنُک بذاتِ خود دعویٰ، اور اَسہِ چھُ اَتھ دعواہَس پٮ۪ٹھ ایمان اوٚنمُت، "وننزل من القرآن ما هو شفاء ورحمة للمؤمنین"۔ قرآنِ پاک چھُ سراپا شفا، سراپا رحمت پانس پٮ۪ٹھ ایمان انن والٮ۪ن خٲطرٕ۔ گوٚو، اگر انسان یا انسٲنیت کُنہِ بٮ۪مارِ منٛز مبتلا گٔمٕژ چھِ، امہِ بٮ۪مارِ منٛز ہیٚکہِ انسانیتس کٔڑِتھ صرف تہٕ صرف اللہ تعالیٰ سٕنٛدِ امہِ کلامچہِ رہنمٲیی، امِچ رہبری۔ اگر انسانیت پنُن سفر قرآنِ پاکچہِ روشنی منٛز مکمل کرنٕچ کوٗشش کرِ، یِم حالات یا ییٚمہِ کھۄتہٕ خراب تہِ حالات آسن، اللہ تعالیٰ سُنٛد وعدٕ چھُ کہِ انسانیت یِیہِ یِمو بدتر حالتو منٛزٕ نٮ۪بر کڑنہٕ۔ رسول اکرم صلی اللہ علیہ وسلمن ہٕنٛز یُس حدیث شریف مےٚ پٔتمہِ جمعہ کِس خطبس منٛز بیان کٔر، یتھ منٛز رسول اللہ صلی اللہ علیہ وسلمو ہُنٛد یہِ ارشاد آو اسہِ برونٛہہ کنہِ، "لم تظهر الفاحشة في قوم قط حتى يعلنوا بها إلا فشا فيهم الطاعون والأوجاع التي لم تكن مضت في أسلافهم الذين مضوا"۔ ییٚمہِ ساتہٕ فحاشی تہٕ عریانیت، بے حیٲیی تہٕ بے شرمی سرِ عام امیُک ارتکاب یی کرنہٕ، اللہ تعالیٰ چھُ یِتھٮ۪ن قومن پتہٕ طاعونس منٛز مبتلا کران اور بیٚیہِ تِمن بٮ۪مارٮ۪ن منٛز، یِمن بٮ۪مارٮ۪ن ہُنٛد نیب نِشان تہٕ ناو تہِ یِمن انسانن برونٛہہ یِہِنٛدۍ یِم اسلاف گُزریمٕتۍ چھِ، یِمن اوس نہٕ یِمن ہُنٛد ناو تہِ آسان ویوٚد۔ پتہٕ چھُ اللہ تعالیٰ یِتھٮ۪ن بٮ۪مارٮ۪ن تہٕ یِتھٮ۪ن عذابن منٛز مبتلا کران۔ اسہِ چھُ یتھ کتھِ پٮ۪ٹھ ایمان، اسہِ چھُ یتھ کتھِ پٮ۪ٹھ یقین کامل کہِ رسول اکرم صلی اللہ علیہ وسلمن یُس تہِ پیشن گویی مستقبل حوالہٕ کٔرمٕژ چھِ، تتھ چھُ بُنیاد آسان وحی۔ سُہ چھُ اللہ تعالیٰ سُنٛد عطا کوٚرمُت علم، ییٚمہِ کہِ روشنی منٛز محمد عربی صلی اللہ علیہ وسلمن پننٮ۪ن اُمتین یِنہٕ والٮ۪ن حالاتن مطابق لائحہ عمل اختیار کرنُک اکھ حالاتن نِش واقفیت فراہم کٔرمٕژ، اور اگر بہترین حالاتن متعلق پیشن گویی چھِ گٔمٕژ یا بدترین حالاتن متعلق پیشن گویی آمٕژ کرنہٕ، دۄنوٕنی صوٗرتن منٛز کیٛاہ گژھِ أکِس اُمتی سُنٛد کریکٹر آسُن، اُمتی سُنٛد کردار آسُن، اُمتی سٕنٛز کرنٕچ کٲم کیٛاہ چھِ، رسول اکرم صلی اللہ علیہ وسلمن چھِ پننٮ۪ن فرامینن منٛز بہترین نشاندہی امہِ چیٖزٕچ کٔرمٕژ۔ کُنہِ بدتر چیٖزٕچ چھےٚ پیشن گویی گٔمٕژ، یِم تہِ یِن پیش۔ کُنہِ بہترین چیٖزٕچ، یعنی خٲرٕچ پیشن گویی، یہِ تہِ چھِ انسٲنیتس وٕچھِنۍ۔ اور کُنہِ شرٕچ پیشن گویی کٔرمٕژ جناب محمد عربی صلی اللہ علیہ وسلم، یِم چھِ بہرحال دۄنوٕنی صوٗرتن منٛز اسہِ وٕچھِنۍ، کیازِ خبر دِنہٕ وول چھِ محمد عربی صلی اللہ علیہ وسلم۔ اور پیشن گویین ہٕنٛدِ حوالہٕ چھُ اسہِ منٛز اکھ بوٚڑ طبقہٕ اکھ یتھ غلط فہمی ہُنٛد شکار آسان، چوٗنٛکہِ یہِ حض چھُ محمد عربی صلی اللہ علیہ وسلمن فرمومُت، یہِ حض چھُ رسول اکرم صلی اللہ علیہ وسلم گٔمٕتۍ فرمٲیِتھ، لہذا یِن یِم حالات پیش، أسۍ کیٛاہ کرو؟ اگر یی آسہِ ہے، تیٚلہِ آسن اتھ سۭتۍ سۭتۍ رسول اللہ صلی اللہ علیہ وسلم ہٕنٛدۍ کینٛہہ گایڈ لاینہٕ سۭتۍ آمژٕ تھاونہٕ کینٛہہ۔ رسول اکرم صلی اللہ علیہ وسلم آسہِ ہے نہٕ امہِ نافرمٲنی منٛز نیرنٕچ کانٛہہ سبیٖل بیان کٔرمٕژ کینٛہہ، یا اگر خٲرُک ذِکِر آو کرنہٕ، امہِ خٲر کہِ طلبہٕ خٲطرٕ وٕژھ وٕژھ کرٕنۍ یا امِچ تگدو کرٕنۍ، کوٗشِش کرٕنۍ، امہِ خٲطرٕ آسہِ ہے نہٕ رسول اکرم صلی اللہ علیہ وسلمن پننٮ۪ن فرامینن منٛز، پننٮ۪ن فرموٗداتن منٛز اتھ کُن انسٲنیتس اشارٕ کوٚرمُت کینٛہہ۔ یتھ دورس منٛز أسۍ وٕنکیٚنس گُزران چھِ، یِمن حالاتن منٛز أسۍ گُزران چھِ، یہِ چھُ سٲرٕے انسٲنیت، من حیث المجموع انسٲنیت، فحاشی، عریانیت، بے حیائی، بے شرمی اور اخلاقی یُس تہِ کانٛہہ حدا آسہِ، سُہ ییٚمہِ ساتہٕ پامال کرنٕچ کانٛہہ انتہا آسہِ، تِم سارے انتہا پار کٔرِتھ ییٚتٮ۪تھ وٕنکیٚنس انسٲنیت کھڑا چھِ، اَتٮ۪تھ چھِنہٕ ٲسمٕژ وٕنیُک تام انسان بحیثیت مجموعی اسہِ برونٛہہ کھڑا کُنے زمانس منٛز۔ یِم غٲر مسلم چھا، تِہُنٛد اوس نہٕ کانٛہہ شِکوَے، تِمن سۭتۍ ٲس نہٕ کانٛہہ شکایتٕے۔ مگر بدقسمتی چھِ یہِ، لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلمُک اقرار کرن وول، اللہ تعالیٰ سُنٛد بندٕ، محمد عربی صلی اللہ علیہ وسلمس پٮ۪ٹھ ایمان تہٕ یقینُک اعلان کرن وول اُمتی تہِ چھُ وٕنکیٚنس أتی بے حیٲیی تہٕ بے شرمٲیی ہٕنٛدِس آمُت۔ یہِ بالواسطہ چھا اتھ منٛز ملوث یا بلا واسطہ چھا؟ دۄنوٕنی صوٗرتن منٛز۔ یہِ پانہٕ چھا امیُک ارتکاب کران یا یتھ سماجس، سوسایٹی منٛز یہِ بسان چھِ، اتھ سماجس منٛز أمِس أنٛدۍ پٔکۍ روزن وٲلۍ انسان امہِ کامہِ ہُنٛد ارتکاب کران؟ بہر صوٗرت چھِ سانہِ أچھ وٕچھان، بہر صوٗرت چھِ سٲنۍ کن بوزان، بہر صوٗرت چھُ سون دٮ۪ماغ سونٛچان کہِ یہِ چھِ تِم حالات یِمن ہٕنٛز پیشن گویی رسول اکرم صلی اللہ علیہ وسلم کٔرِتھ گٔے۔ یِم چھِ تِم حالات یِم أسۍ کلہٕ کیو أچھو سۭتۍ چھِ آزٕ صُبحٲے اگر أسۍ گرے نیرو، اَسہِ چھُ أنٛدرِم دروازٕ پٮ۪ٹھَے یِمن حالاتن سۭتۍ سابقہٕ پیش، بلکہِ بدقسمتی چھِ یہِ کہِ اَسہِ چھُ گرن اندر تہِ یِمن حالاتن سۭتۍ سابقہٕ پیش یِوان۔ حالات چھِ یِم، رسول اکرم صلی اللہ علیہ وسلم سٕنٛدِ پیشن گویی مُطٲبِق۔ وۄنۍ چھا اَسہِ اَتھس پٮ۪ٹھ اَتھٕ تھاوُن تہٕ وٕچھُن تماشہٕ، انسانیت کِتھ پٲٹھۍ گژھِ برباد تہٕ فنا، یا اَسہِ چھِ کانٛہہ ذمہٕ دٲری عائد کٔرمٕژ اللہ تعالیٰ تہٕ اللہ تعالیٰ سٕنٛدۍ رسول صلی اللہ علیہ وسلم؟ ذمہٕ دٲری عائد کٔرِتھ چھا اللہ تعالیٰ ہن تہٕ اللہ تعالیٰ سٕنٛدۍ رسول صلی اللہ علیہ وسلمن کانٛہہ نسخہٕ اَمہِ خٲطرٕ تجویز کوٚرمُت کِنہٕ نہ؟ یہِ چھِ ذمہٕ دٲری سٲنۍ بحیثیت مسلمان، یہِ چھِ سٲنۍ ذمہٕ دٲری بحیثیت اللہ تعالیٰ سٕنٛدۍ بندٕ، یہِ چھِ سٲنۍ ذمہٕ دٲری بحیثیت اُمتی جناب محمد عربی صلی اللہ علیہ وسلم، یہِ نسخہٕ ژھانٛڈُن، اَمہِ نسخٕچ تلاش کرٕنۍ، تاکہِ انسانیت لبہِ اَمہِ بٮ۪مارِ نِش نجات اور انسانیت یِیہِ تتھ وتہِ پٮ۪ٹھ یُس وتھ مقرر چھِ کٔرمٕژ اللہ تعالیٰ ہن تہٕ اللہ تعالیٰ سٕنٛدۍ رسول صلی اللہ علیہ وسلمن۔ قرآن پاکُک چھُ سورہ بنی اسرائیل، آیت نمبر 32۔ فحاشی، عریانیت، بے حیٲیی، بے شرمی، اَمیُک انتہا چھُ آسان بدکٲری۔ شروٗعات چھِ یہِ کھیل گژھان أچھو پٮ۪ٹھ۔ اَمِچ انتہا چھِ اَتھ پتہٕ اَتھ یوت۔ قرآن پاک چھُ وَنان، یہِ ہسا چھُ بدکٲری پٮ۪ٹھ اَمِچ انجام منتج گژھان۔ اللہ تعالیٰ فرماوان، "لا تقربوا الزنا انہ کان فاحشۃ وساء سبیلا۔" اَسہِ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلمُک اقرار کرن والٮ۪ن اللہ تعالیٰ خطاب کران، "لا تقربوا الزنا"، بدکٲری قریب تہِ مہ گٔژھۍزیو نہٕ۔ "لا تفعلوا الزنا" چھُنہٕ آمُت وننہٕ، تُہۍ دیٖزیو نہٕ بدکٲری انجام کینٛہہ، نہ۔ قرآن کٮ۪ن الفاظن پٮ۪ٹھ گژھِ غور کرُن۔ اللہ تعالیٰ یۄس زبان استعمال کران چھِ، اللہ تعالیٰ ہن یِمن الفاظن ہُنٛد انتخاب کوٚرمُت چھُ، یِمن منٛز چھُ آسان معنی تہٕ تفسیٖرُک اکھ خزانہٕ پوشیٖدٕ۔ اللہ تعالیٰ چھُ ونان، "لا تقربوا الزنا"، اتھ وتہِ قریب تہِ مہ گٔژھۍزیو نہٕ کینٛہہ۔ یہِ چھُ اکھ گول اکھ، یہِ چھُ اکھ منزل اکھ۔ مسلمان کلمہٕ پرن وول انسان، قرآنس تہٕ رسول اکرم صلی اللہ علیہ وسلمس پٮ۪ٹھ ایمان تھاون وول انسان، ٲخرت کِس دۄہس پٮ۪ٹھ یقین کرن وول انسان، أمِس یِوان ہدایت دِنہٕ، اتھ قریب تہِ نہٕ گٔژھۍزِ نہٕ کینٛہہ۔ قریب نہ گژھُن کیٛاہ گوٚو؟ قریب نہ گژھُن کیٛاہ گوٚو؟ یہِ وٕچھو أسۍ رسول اکرم صلی اللہ علیہ وسلم پانہٕ دِوان امِچ تشریح کٔرِتھ، اَسہِ پانہٕ دِوان یہِ وتھ ہٲیِتھ۔ قریب نہ گژھُن کتھ کتابہِ چھُ ونان؟ حضرت ابو ہریرہ رضی اللہ عنہ روایت کران، متفق علیہ، بخاری شریف حدیث نمبر 6243، مسلم شریف حدیث نمبر 2657۔ حضرت ابو ہریرہ روایت کران کہ رسول اکرم صلی اللہ علیہ وسلم فرمو، "کتب علی ابن آدم نصیبہ من الزنا"، آدمہٕ سٕنٛدِس پرٛٮ۪تھ کٲنٛسہِ اولادس چھِ أمۍ سٕنٛدِ نصیٖبٕچ بدکٲری آمٕژ أمۍ سٕنٛدِس تقدیٖرس منٛز لیکھنہٕ۔ حضرت آدم علیہ الصلوۃ والسلام سٕنٛدِس پرٛٮ۪تھ کٲنٛسہِ اولاد سُنٛد یُس سُہ بدکٲری انجام دِیہِ، اَمیُک اکھ حصہٕ چھُ آمُت أمۍ سٕنٛدِس نصیٖبس منٛز لیکھنہٕ۔ "مدرک ذلک لا محالۃ"، رسول اکرم صلی اللہ علیہ وسلم فرماوان، بہر صورت لبہِ یہِ نفر کرِ أمۍ ارتکاب أمۍ بُرٲیی ہُنٛد۔ اتھ حدیث منٛز چھُ بٕتھِ رسول اکرم صلی اللہ علیہ وسلم فرماوان، تہِ کیٛاہ گوٚو؟ آدم علیہ الصلوۃ والسلام سُنٛد پرٛٮ۪تھ کانٛہہ اولاد کرِ بدکٲری ہُنٛد ارتکاب، کیٛازِ أمِس چھُ یہِ آمُت تقدیٖرس منٛز لیکھنہٕ۔ رسول اکرم صلی اللہ علیہ وسلم فرماوان، أچھن ہٕنٛز بدکٲری، غلط وٕچھُن، کنن ہٕنٛز بدکٲری، غلط بوزُن، زبانہِ ہٕنٛز بدکٲری، غلط کلام، فحش گویی کرٕنۍ، اتھن ہٕنٛز بدکٲری، کُنہِ چیٖزس ناجٲیز طور تھپھ کرٕنۍ، کھۄرن ہٕنٛز بدکٲری، اتھ کامہِ کُن پکُن، دِلٕچ بدکٲری، اتھ کامہِ متعلق سونٛچُن، خیالات انٕنۍ۔ اور لاسٹس پٮ۪ٹھ سۄ چھِ انسان سٕنٛز شرم گاہ آسان، یُس یِمن تمام چیٖزن یا چھِ تصدیٖق کران یا چھُکھ انکار کران، تردیٖد کران۔ امہِ حدیث شریف کہِ حوالہٕ اگر أسۍ غور و فکر کرو، أسۍ کتہِ چھِ کھڑا، أسۍ کیٛاہ وٕچھان، أسۍ کیٛاہ بوزان، أسۍ کیٛاہ سونٛچان، أسۍ کیٛاہ رٹان، أسۍ کتھ کُن پکان، أسۍ کتھ کُن ٹِکان، أسۍ کیٛاہ سماجس منٛز وٕنکیٚنس پننِس یتھ سوسایٹی منٛز أسۍ روزان تہٕ بسان چھِ، أسۍ کٕمن کامٮ۪ن ہُنٛد ارتکاب کران۔ رسول اکرم صلی اللہ علیہ وسلم فرماوان، پرٛٮ۪تھ کانٛہہ بندٕ کرِ ارتکاب یِمن چیٖزن ہُنٛد۔ البتہ اگر أمۍ لاسٹس تصدیٖق کٔر یِمن تمام چیٖزن، یہِ گوٚو گۄناہ گار۔ اگر تردیٖد کٔرٕن، بچووُن پنُن پان، ژوٚل، اتھ لگٲوٕن نہٕ مۄہر پتہٕ کینٛہہ، أمۍ ہسا بچوو پنُن پان بُرٲیی نِش۔ اور قرآنِ پاکس منٛز ییٚمہِ ساتہٕ أسۍ غور و فکر کران چھِ، أسۍ کِتھ پٲٹھۍ ہٮ۪کون یہِ انسٲنیت بچٲیِتھ؟ گۄڈٕنٮ۪تھ پنُن پان، پتہٕ پنُن عیال، پتہٕ پنُن ہمساے، دٔچھِنۍ کھووٕرۍ بسن وٲلۍ، پنٕنۍ یِم اسہِ متعلقین چھِ، یِمن سۭتۍ اسہِ وۄتھُن بِہُن چھِ، سٲرٕے اُمت مسلمہ بحیثیتِ اُمت اور انسٲنیت بحیثیتِ انسانیت، کِتھ پٲٹھۍ ہٮ۪کوکھ أسۍ بچٲیِتھ یِمو بُرٲیو نِشہِ؟ أسۍ کِتھ پٲٹھۍ ہٮ۪کوکھ یِم دوٗر تھٲیِتھ یِمو حالاتو نِش، یِمن ہُنٛد انجام تِم بٮ۪مارِ چھِ، یِمن منٛز انسٲنیت وٕنکیٚنس ہٮ۪نہٕ آمژٕ چھِ؟ قرآنِ پاکس منٛز چھِ ترٛےٚ سورہ مبارکہ، یِہُنٛد مطالعہ گژھِ خصوٗصاً پرٛٮ۪تھ کانٛہہ مُسلمان، یہِ خاتوٗن چھا یا مرد چھا، یہِ گژھِ یِمن ترٛٮ۪ن سورن ہُنٛد تفصیٖلی مطالعہ لا محالہ کرُن۔ سورہ احزاب گٔے اکھ، سورہ حجرات گٔے زٕ اور سورہ نور گٔے ترٛےٚ سورہ۔ یِمن چھِ أسۍ وَنان، یِم ہسا گٔیہِ تِم سورہ یِمن منٛز اللہ تعالیٰ ہن سمٲجی احکامات بیان کٔرمٕتۍ چھِ۔ اکھ انسان کِتھ پٲٹھۍ روزِ سماجس منٛز بحیثیتِ انسان یا بحیثیتِ مسلمان، تفصیٖلاً یِمن ترٛٮ۪ن سورہ مبارکن منٛز اللہ تعالیٰ ہن یِمن چیٖزن ہُنٛد ذِکِر کوٚرمُت۔ مگر أسۍ چھِنہٕ یِمن چیٖزن سنان کینٛہہ۔ اَسہِ نِش گوٚو دیٖن، نٮ۪ماز پرُن، روزٕ درنہِ، اگر زکوٰۃ ٲس حوالہٕ کروس، اگر فرصت آیہِ بٔڑِتھ، تیٚلہِ گژھوس حجس، تہٕ کُل مِلا کے چھُ دیٖن یُتُے۔ نہ، یِم سورہ ییٚمہِ ساتہٕ انسان پران چھِ، اتہِ چھُ لۄکٹہِ کھۄتہٕ لۄکُٹ چیٖز تہِ آمُت مینشن کرنہٕ، اتہِ چھُ بڑِ کھۄتہٕ بٔڑ بُرٲیی تہِ آمٕژ ذِکِر کرنہٕ، یتھ منٛز اکھ انسان ملوث گژھِ اور سٲرسٕے انسٲنیتس ہیٚکہِ کھُر یِتھ، زکھ وٲتِتھ۔ سورہ نوٗرٕچ یُس مےٚ آیت مبارکہ تلاوت کٔر، چوٗنٛکہِ کتھ آیہِ پٔتمہِ ہفتہٕ، فحاشی تہٕ عریانیت ییٚمہِ ساتہٕ عام گژھِ، بٮ۪مارِ گژھن عام۔ فحاشی تہٕ عریانیتُک تعلق چھُنہٕ صرف زنٮ۪ن سۭتۍ آسان کینٛہہ۔ اَسہِ ییٚمہِ ساتہٕ تہِ فحاشی ہٕنٛز کتھ کرو، اَسہِ چھِ ذہنس منٛز گۄڈٕنٮ۪تھ یِوان خاتوٗن۔ أسۍ ییٚمہِ ساتہٕ پردٕچ کتھ کرو، اَسہِ چھُ گۄڈٕنٮ۪تھ یِوان دٮ۪ماغس منٛز زٔنی، أمۍ سٕے یوت چھُ پردٕ کرُن۔ نہ، قرآنِ پاک چھُ فرماوان اللہ تعالیٰ، یا ایھا النبی، یا رسول اللہ صلی اللہ علیہ وسلم، قل لازواجک، پننٮ۪ن خاندارنٮ۪ن ؤنِو حض۔ بہٕ چھُس علاج کران بیان، یُس علاج اگر انسان بحیثیت مسلمان اختیار کرِ، سماجس منٛز گژھن فحاشی تہِ بنٛد، سماجس منٛز گژھِ عریانیت تہِ کم، سماجس منٛز گژھِ بے حیٲیی تہٕ بے راہ روی اور لاسٹس یُس بدکٲری ہٕنٛز شکل اختیار چھِ کران، یہِ گژھِ یکسر بنٛد۔ کیازِ؟ شریعت چھُ مطالبہٕ کران، اَمِکۍ دروازے گژھن بنٛد یِنۍ کرنہٕ۔ قل لازواجک، پننٮ۪ن خاندارنٮ۪ن ؤنِو حض۔ وبناتک، پننٮ۪ن کورٮ۪ن ؤنِو۔ ونساء المؤمنین، اور بیٚیہِ ؤنِو مومنن ہٕنٛزن خاندارنٮ۪ن، زنٮ۪ن عموماً۔ یہِ دلدلس منٛز پھسہِ۔ اگر ہسا اسلام قبول کوٚر، اسلام ہسا چھُ زنہِ یوت پٮ۪ٹھ ظُلم کران۔ یہِ چھُ زنہِ یژھان بنٛد تھاوُن أنٛدرٕ، گرِ چھِ چار دیوٲری منٛز۔ یہِ چھُنہٕ أمِس نیٚبرِم ہوا نوا یژھان ہاوُن کینٛہہ۔ نہ، یِم ہدایات چھِ تٔمِس خاتوٗن خٲطرٕ یُس گرِ نٮ۪بر نیرِ۔ یہِ مجبوٗری سببہٕ نیرِ نٮ۪بر، یہِ بیٚیہِ کُنہِ سفرٕ خٲطرٕ نیرِ، یِم رہنمٲیی چھِ اللہ تعالیٰ کران، اَمے خٲطرٕ أسۍ عطا۔ کیٛازِ؟ فطرت چھِ، زَنہِ چھُ نیرُن نٮ۪بر، أمِس آسہِ دُکانَس پٮ۪ٹھ گژھُن، أمِس آسہِ بازر گژھُن، أمِس پیٚیہِ ہسپتال گژھُن، أمِس پیٚیہِ عبادتہٕ خٲطرٕ حجس گژھُن، أمِس پیٚیہِ بیٚیہِ کُنہِ جایہِ رِشتہٕ دٲری منٛز گژھُن، أمِس چھِ خانٛدرس منٛز شرکت کرٕنۍ، أمِس گُزرِ کانٛہہ، تعزیتس چھُس تور واتُن۔ اسلام چھُ کران انسانس فطری رہنمٲیی عطا۔ ییٚمہِ ساتہٕ حظ یِم نٮ۪بر نیرن، یِمن ؤنۍزیو پنٕنۍ بُتھۍ تھٲیزیو ژوٗرِ۔ جلباب گوٚو یتھ أسۍ گُنگٹ چھِ ونان، ژادر یُس کلس پٮ۪ٹھ چھِ آسان، سٲڑۍ چھِ آسان دِتھ یا ڈُپٹہٕ چھِ آسان، عربٕکۍ ٲسۍ تتھ پٮ۪ٹھ اکھ ژادر ایکسٹرا ولان۔ یِتھ پٲٹھۍ اَسہِ تہِ چھِ یِوان آز سردی ہِنٛدِس موسمَس منٛز سانہِ کینٛہہ ماجہِ بیٚنہِ اَمہِ چیٖزُک خیال تھاوان، یِمَن چھِ آسان گۄڈٕنٮ۪تھ کَلَس ڈُپٹہٕ دِتھ، تَتھ پٮ۪ٹھ چھُ بٔڑ ژادر اَکھ آسان ؤلِتھ، بوٚڑ ڈُپٹہٕ اَکھ آسان ؤلِتھ۔ مُسلمان خاتوٗنَن یِوان وَننہٕ، ییٚمہِ ساتہٕ گَرِ نٮ۪بَر نیٖرِو، یہِ ؤلۍزیو بۄن کُن، بُتھ گژھِ نہٕ یُن بیٚکِس اِنسانَس تُہُنٛد اَتھِ کینٛہہ۔ ذالک ادنیٰ ان یعرفن، یہِ چھُ کم سے کم سُہ حد ییٚمہِ سۭتۍ تُہۍ پہچاننہٕ یِیِو۔ یہِ چھُ باعزت تہٕ باعصمت خاتوٗن، کیازِ یہِ چھُ مُسلمان خاتوٗن۔ یتھ سماجس منٛز یِم آیات مبارکہ نازل گٔے، اتھ منٛز ٲسۍ ترٛےٚ طبقہٕ روزان، اکھ اوس غٲر مُسلم، اکھ اوس پۄختہٕ مُسلمان، اکھ اوس مذبذبین بین ذالک لا الی ہؤلاء ولا الی ہؤلاء، منافقین، یِم نہٕ ہورکٮ۪ن سۭتۍ ٲسۍ نہ یورکٮ۪ن سۭتۍ ٲسۍ۔ اللہ تعالیٰ یژھان پننٮ۪ن بندن، پننٮ۪ن مانن والٮ۪ن یِمن دۄن طبقن نِش مخصوٗص اکھ شناخت عطا کرٕنۍ۔ یہِ گٔژھ دوٗرِنۍ بوزٕنۍ، یہِ ہسا چھُ مُسلمان باعظمت تہٕ باعصمت خاتوٗن۔ سانیو خاتوٗنو یہِ عظمت تہِ ترٲومٕژ وتے اور یہِ عظمت تہِ شیٖرمٕژ وۄنۍ کلہٕ پٮ۪ٹھٕ وٲلِتھ۔ ضوٚرتھ کتھ چھِ؟ یہِ گٔے دقیانوٗسی۔ ضوٚرتھ کتھ چھِ؟ یہِ گٔے پرٛانہِ زمانٕچ کتھ۔ ضوٚرتھ کتھ چھِ؟ امہِ سۭتۍ چھِ انسان باسان، یہِ چھُ آرتھوڈاکس مُسلمان۔ یہِ ہسا گٔے تنگ نظری، یہِ گٔے ترقی ہٕنٛزِ وتہِ منٛز رُکاوٹ اگر پردٕ کرو۔ مگر بُرٲیی ہٕنٛز شروٗعات چھِ اتے پٮ۪ٹھ گژھان۔ ییٚمہِ ساتہٕ اکھ خاتوٗن پننہِ کلہٕ پٮ۪ٹھٕ عصمتٕچ ژادر پتھر ترٛایہِ، سماجس منٛز چھِ آسان ژُطرفی أمِس غلط نظرو، أمِس بُرٕ نظرو اور أمِس نیٖچ نظرٕ وٕچھن وٲلۍ پرٛاران۔ ییٚمہِ ساتہٕ اتھ سماجس منٛز پتہٕ نٮ۪بر نیران چھِ، پتہٕ چھِ تِمے حادثات پیش یِوان، یِم آیے روز آز سٲنِس سماجس منٛز أسۍ وٕچھان چھِ۔ پتہٕ چھُنہٕ پہچان روزان، یہِ چھا مُسلمان کِنہٕ بٹہٕ، اتھس کٔر تھپھ، درٛاے رۄبس حوالہٕ۔ پتہٕ چھُنہٕ فرق روزان، یہِ چھا پنُن کِنہٕ یہِ چھُ وۄپر، أمِس چھا مےٚ سۭتۍ کانٛہہ رشتہ کِنہٕ نہ۔ پتہٕ چھِ یِم سارے فرق، یِم پہچانٕے چھِ مِٹان، ییٚمہِ ساتہٕ پردٕ کُنہِ سماج منٛز رۄخصت گژھِ۔ اور بہٕ پاو یاد، حضرت آدم علیہ الصلوۃ والسلام سٕنٛدِس قصس منٛز پوٚر اَسہِ، ییٚمہِ ساتہٕ جنتس منٛز حضرت آدم علیہ الصلوۃ والسلام ابلیسن یوٚژھ کڑُن، سُہ آو نہٕ شرک کرناونہٕ کینٛہہ، سُہ آو نہٕ کُنہِ بدعتس منٛز مبتلا کرنہٕ کینٛہہ، سُہ آو نہٕ اللہ تعالیٰ سٕنٛدِس کُنہِ نٔنِس حُکمس نافرمٲنی کرناونہٕ کینٛہہ۔ اللہ تعالیٰ ہن اوس اکہِ کُلیُک مٮ۪وٕ کوٚرمُت کھیوٚن منع۔ ابلیس آو، کٔرٕن وسوس اندٲزی، کھیٛانووُن۔ نتیٖجہٕ کیٛاہ درٛاو؟ گۄڈٕنٮ۪تھ یُتھُے اللہ تعالیٰ ہن سٕنٛدِ امہِ حُکمٕچ نافرمٲنی گٔے، حضرت آدم تہٕ حضرت حوا علیہ الصلوۃ والسلام آیہِ جنتٕکہِ لباس نِشہِ الگ کرنہٕ، یِم آیہِ بے لباس کرنہٕ۔ ابلیسن کوٚر اعلان تمہِ دۄہ، مےٚ چھُ آدمہٕ سُنٛد تہٕ بنو آدمہٕ سُنٛد شرم و حیا گۄڈٕنیُک ٹارگیٹ۔ ییٚمہِ ساتہٕ یہِ شرم و حیا رۄخصت گژھان چھِ، انسان چھُ پرٛٮ۪تھ کانٛہہ گۄناہ آرام سان ہٮ۪کان انجام دِتھ۔ أمِس چھُنہٕ فِکرِ آسان پتہٕ کُنِچ، أمِس چھُنہٕ پریشٲنی کُنِچ آسان، أمِس چھُنہٕ کُنہِ چیٖزُک خوفٕے آسان۔ بے شرمس چھُنہٕ کُنے چیٖزُک خوف آسان۔ اور یِہے بے شرمی چھِ وٕنکیٚنس سانٮ۪ن گرن منٛز، سانٮ۪ن محلن منٛز، سٲنِس سماجس منٛز یِتھ پٲٹھۍ آمٕژ دٲخل کرنہٕ، یہِ چھُ اَسہِ وۄنۍ فیشن باسان، یہِ چھُ اَسہِ وۄنۍ ترقی باسان، یہِ چھُ اَسہِ وۄنۍ ماڈٲرٕن آسنٕچ اکھ علامت باسان۔ یہِ چھُ مٲلِس تہِ یی باسان، یہِ چھُ کورِ تہِ یی باسان، یہِ چھُ بٲیِس تہِ یی باسان، یہِ چھُ بیٚنہِ تہِ یی باسان۔ کٲنٛسہِ چھِنہٕ یہِ بُرٲیی یِوان نظرِ کینٛہہ، بلکہِ مول چھُ خۄش گژھان اگر کوٗر پینٹ لٲگِتھ نیرِ۔ مول چھُ خۄش گژھان اگر کوٗر ڈُپٹہٕ گرے ترٲیِتھ گرِ نٮ۪بر نیران چھِ۔ سٲنۍ کوٗر، سٲنۍ بیٚنہِ چھِ وۄنۍ ییٖژاہ گٔمٕژ باہوش و باحواس، یہِ چھِ ہٮ۪کان پانے وۄنۍ بازرس تہِ نٔژِتھ، گاڑِ تہِ کھٔسِتھ، ییٚتہِ پٮ۪ٹھٕ جوٚم تام تہِ گٔژھِتھ، جیٚمہِ نٮ۪بر تہِ گٔژھِتھ، أمِس چھُنہٕ کُنہِ چیٖزُک خوف کینٛہہ۔ یہِ چھِ أسۍ أمۍ سٕنٛدِ لباس سۭتۍ، أمۍ سٕنٛدِ رنٛگہٕ ڈنٛگہٕ سۭتۍ، أمۍ سٕنٛدِ وۄتھنہٕ بیٚہنہٕ سۭتۍ، أمۍ سٕنٛدِ چال چلنہٕ سۭتۍ انداز لگاوان۔ اور پتہٕ یِمن حالاتن ہٕنٛدۍ یِم شِکار گژھان چھِ، اللہ تعالیٰ گژھِ تِمن نِش نجات منٛگُن۔ کہِ تِم چھِ أسۍ وٕچھان آزٕ آیہِ روز سوشل میٖڈیاہَس پٮ۪ٹھ، پرنٹ میٖڈیا، الیکٹرانک میٖڈیا، کالہٕ تہِ اکھ خبر، صُبحس بیٛاکھ خبر، کالہٕ اَکہِ اندازٕچ اکھ دِل those خبر، بیٚیہِ دۄہ آسان بیٛاکھ اندوہناک خبر بوزٕنۍ۔ کیٛازِ اَسہِ ترٛٲو یہِ عزت تہٕ عصمت پانہٕ بازرَس منٛز، اَسہِ ترٛوو یہِ پانہٕ ژُوٕتِس پٮ۪ٹھ۔ پَتہٕ چھِ وَنان، اَتھ گٔژھ نہٕ لَتہٕ موٚنٛڈ گژھٕنۍ کینٛہہ، اَتھ گژھِ ہے نہٕ لَتہٕ موٚنٛڈ پَزے کینٛہہ۔ اگر یہِ تَتِتھ آسہِ ہے آمٕژ تھاونہٕ، یَتِتھ تھاونُک اَتھ شریعتَن حُکُم اوس دیُتمُت۔ اَسہِ کوٚڑ یہِ تَمہِ جایہِ، تھوو منٛز باغ بازرَس منٛز، تھوو ژُوٕتِس پٮ۪ٹھ، اَتھ گژھِ لَتہٕ موٚنٛڈ، اور یقیٖناً گژھٮ۪س لَتہٕ موٚنٛڈ۔ اللہ تعالیٰ فرماوان اَسہِ مُسلمانَن، "قل للمؤمنین یغضوا من ابصارہم ویحفظوا فروجہم ذلک ازکی لہم ان اللہ خبیر بما یصنعون۔" مُسلمانَس آیاو حُکُم دِنہٕ، ییٚمہِ ساتہٕ مُسلمان جوان، مُسلمان مرد گرِ نٮ۪بر نیرِ ہے، أمِس آو حُکُم دِنہٕ، پننہِ نظرٕ تھٲیزِ بۄن کُن۔ یہِ چھُنہٕ آزاد آمُت ترٛاونہٕ کینٛہہ۔ حلالس تہِ وٕچھ تماش، حرامس تہِ وٕچھ تماش، جٲیزس تہِ وٕچھ تماش، ناجٲیزس تہِ وٕچھ تماش، پننِس تہِ وٕچھ تماش، وۄپرس تہِ وٕچھ۔ نہ، یہِ چھُنہٕ یوٗتاہ گنٛڈٕ روٚستُے اللہ تعالیٰ ہن تھوٚومُت کینٛہہ۔ اَسہِ چھِ کینٛہہ ریسٹرکشنز اللہ تعالیٰ ہن تھایمَژٕ، اَسہِ چھِ کینٛہہ حدوٗد آمٕتۍ مُتعین کرنہٕ۔ أچھ وٕچھ پرٛٮ۪تھ کینٛہہ، اَتھ چھُنہٕ کٕہٕنۍ شک۔ اَتھ چھِ اللہ تعالیٰ ہن وٕچھنٕچ کٲم دِژمٕژ، مگر ییٚمہِ ساتہٕ یہِ اِنسان کلمہٕ پَران چھِ، یہِ چھُ واریاہ چیٖز کران پانَس پٮ۪ٹھ وٕچھِنۍ حرام۔ یہِ چھُ واریاہ چیٖز پانَس پٮ۪ٹھ وٕچھُن کران ناجٲیز، پانے کران ڈِکلیئر، کیازِ مےٚ پوٚر لا الہ الا اللہ محمد رسول اللہ۔ بہٕ چھُس تٔمِس رسول سُنٛد کلمہٕ پران، ییٚمۍ یَتھ چیٖزَس کُن وٕچھُن منع چھُ کوٚرمُت، ییٚمۍ یَتھ چیٖزَس کُن وٕچھُن حرام چھُ کوٚرمُت، ییٚمۍ یَتھ چیٖزَس کُن نظر پٮ۪نہٕ وِزِ حُکُم چھُ دیُتمُت، نظر گژھِ جُکٕنۍ۔ اُمتی چھِ آسان پتہٕ یِمن احکاماتن پابند اِنسان، یِمن احکاماتن پتہٕ پتہٕ پکن وول اِنسان آسان۔ یہِ چھُنہٕ گنٛڈٕ روٚستُے آسان کینٛہہ، یہِ چھُنہٕ رزِ روٚستُے آسان کینٛہہ۔ أمۍ چھِ لاکم آسان دِژمٕژ پانس، اطیعوا اللہ اکھ اند اللہ تعالیٰ سٕنٛدِس دستِ مُبارکس منٛز، و اطیعوا الرسول بیٛاکھ اند رسول اکرم صلی اللہ علیہ وسلم سٕنٛدِس سُنتہٕ کِس اتھس منٛز۔ ادٕ چھِ یہِ زندگی گُزاران۔ حضرت عبداللہ بن عباس رضی اللہ عنہ روایت کران، لعن رسول اللہ صلی اللہ علیہ وسلم، رسول اکرم صلی اللہ علیہ وسلم کٔر لعنت کمن؟ المتشبہین، سُہ شکل اختیار کرن والٮ۪ن، من الرجال بالنساء، مردو منٛز یِم خاتوٗنن ہُنٛد رخت اختیار کرن، وٲلۍ تراون نٲلۍ، کٔرۍ شیرن لٲگِتھ پانس، پلو لگاون تمہِ اندازُک۔ اور اگر رژھا علاوے پانس گژھو، یِم شیو چھِ کران، یہِ چھُ گۄناہ کبیرہ، شیو کرُن چھُ حرام۔ اَسہِ چھُنہ یہِ مذہبی معاملہٕ نیومُت۔ رسول اکرم صلی اللہ علیہ وسلم لعنت کران، یِم ہسا مشابہت اختیار کرن مردو منٛزٕ خواتیٖنن سۭتۍ۔ والمتشبہات من النساء بالرجال، اور تِمن خاتوٗنن پٮ۪ٹھ آمٕژ لعنت کرنہٕ، یِم مردن سۭتۍ شکل پنٕنۍ کرن مشابہت اختیار۔ یہِ لباس آسیا، یہِ ہیئر کٹ آسیا، یہِ بیٚیہِ کانٛہہ ظٲہری یُس شکل و صوٗرت آسہِ، اتھ منٛز یژھِ سُہ مردن ہیوٗ پنُن پان بناوُن۔ یِتھ پٲٹھۍ آسہِ سانہِ ماجہِ بیٚنہِ کورِ وٕنکیٚنس نیران چھِ گرو منٛز۔ حُکُم کریاو شریعتن، یزار گوٚژھ روزُن گۄڈٕ ہیوٚر مردس، یہِ چھُ کھوٚتمُت بدقسمتی سان خاتوٗنن گۄڈٕ ہیوٚر، ییٚلہِ نہٕ مردو تھووُے۔ پینٹ چھُ مردٕ سُنٛد لباس، جٲیز چھا ناجٲیز چھا، سُہ گٔے الگ بحث۔ مگر از کم لاگان؟ سانہِ ماجہِ، سانہِ کورِ، سانہِ بیٚنہِ۔ اور یہِ چھُ لعنت زدہ طبقہٕ رسول اکرم صلی اللہ علیہ وسلمن قرار دیُتمُت۔ اللہ تعالیٰ دِیِن نجات، ییٚمِس رسول لعنت کرِ، سُہ کتہِ ژھانٛڈِ رحمت؟ یہِ ٲسۍتن تہجد پرن وول تہِ، یہِ ٲسۍتن پانٛژو بدلہٕ ٲٹھ وقت نماز پرن وول تہِ، یا نماز پرن واجِنۍ۔ یہِ ٲسۍتن اکہِ بجایہِ أکِس دۄہس منٛز زٕ زٕ سپارٕ تہِ تلاوت کرن واجِنۍ۔ ییٚمہِ ساتہٕ أمۍ رخت اختیار کوٚر سُہ، ییٚمہِ نِش منع کوٚر جناب محمد عربی صلی اللہ علیہ وسلم، یہِ کتہِ ژھانٛڈِ رحمت؟ یہِ کتہِ رحمت؟ اور یہِ انسان چھُ بنان پتہٕ اتھ سماجس منٛز اتھ بے شرمی، اتھ بے حیٲیی، اتھ بدکٲری کُن دعوت دِنہٕ واجِنۍ خاتوٗن، یہِ لۄکٕٹ ٲسۍتن یا بٔڑ ٲسۍتن۔ رسول اکرم صلی اللہ علیہ وسلم فرماوان، حضرت ابو ہریرہ روایت کران، مسلم شریفُک حدیث۔ زٕ طبقہٕ ہسا چھِ تِم جہنمی یِم نہٕ مےٚ وٕچھی وٕنہِ۔ تتھ منٛز چھُ اکھ، ونساء کاسیات عاریات، تِم زنہِ یِم پلو لٲگِتھ چھِ آسان، عاریات، مگر چھِ ننگے۔ یِم چھِ برہنہ آسان۔ ممیلات و مائلات۔ یِم چھِ پانہٕ تہِ آسان یہِ کران۔ رسول اکرم صلی اللہ علیہ وسلم فرماوان، أمِس پٮ۪ٹھ ہسا چھِ جنتٕچ خوشبو حرام۔ حالانکہ جنتٕچ خوشبو یِیہِ أکِس حدیث شریفس منٛز لیکھان، 500 کلومیٹرن ہٕنٛدِس پیدل، 500 ؤرین ہٕنٛدِس پیدل مسافتس تام چھِ پکان جنتٕچ خوشبو، مگر یہِ خاتوٗن لبہِ نہٕ جنتٕچ خوشبو تہِ کینٛہہ۔ یِمن تمام چیٖزن کریٛاو علاج شریعتن پردٕ کِس صوٗرتس منٛز۔ یِمن تمام بُرٲیین، یِم چھِ امکانات بُرٲیی ہٕنٛدۍ، یِم چھِنہٕ بُرٲیی کینٛہہ، بلکہِ امکٲنی بُرٲیی تہِ چھِ شریعت یژھان رُکاوٕنۍ۔ اور شریعتن کوٚر اللہ تعالیٰ ہن، اللہ تعالیٰ سٕنٛدۍ رسول صلی اللہ علیہ وسلمن اتھ خٲطرٕ پردٕ نٲزِل۔ ییٚمہِ ساتہٕ پردٕچ آیت نٲزِل گٔے، حضرت عائشہ فرماوان رضی اللہ عنہا کہ ییٚمہِ ساتہٕ سا یہِ آیت نٲزِل گٔے، "وَلْيَضْرِبْنَ بِخُمُرِهِنَّ عَلَى جُيُوبِهِنَّ"، ڈُپٹہٕ وَلنُک حُکُم آو گۄڈٕنٮ۪تھ، تَمہِ پتہٕ آو بُتھ بنٛد کرنُک حُکُم۔ شریعتن چھِ ہمیشہِ تدریٖج اختیار کٔرمٕژ۔ ییٚمہِ ساتہٕ سا یہِ آیت نٲزِل گٔیہِ، کینٛہہ خاتوٗن آسہٕ مسجد منٛز، مسجد نبوی منٛز نٮ۪ماز پران۔ یِمو کیٛاہ کوٚر؟ "أَخَذْنَ أَزْرَهُنَّ فَشَقَقْنَهَا"۔ یِمن ٲسۍ پلو لٲگِتھ، زٕ ژادرٕ آسہٕ آسان خاتوٗن لٲگِتھ۔ اَڑیو ہسا ژوٚٹ، یُس اَتھ بٔنِم کِنارٕ چھِ آسان، اَڑیو خاتوٗنو ژوٚٹ یہِ کِنارٕ پنُن۔ "من قبل الحواشي"، یِہوٚے نیٚبرِم کِنارٕ یُس بٔنِم اوس، دامنہٕ ژوٚٹُکھ پننٮ۪ن پلون۔ اور پتہٕ کیٛاہ کوٚرُکھ؟ "فاختمرن بها"، اور اَمِچ بنٲوٕکھ پتہٕ ژادر۔ اور ییٚمہِ ساتہٕ مُکمل پردُک حُکُم آو، تَتہِ تہِ چھِ یِہے رِوایت میلان بیٚکِس اندازس منٛز کہِ مساجدن منٛز رُکے کینٛہہ خاتوٗن۔ یِمو سوٗزۍ بچہِ پنٕنۍ گرٕ، تورٕ انایکھ بجہِ ژادرٕ اور پتہٕ گٔیہِ پردٕ کٔرِتھ گرٕ واپس۔ یِم ٲسۍ نہٕ وٕچھان حُکُم کیٛازِ آو، اَتھ کُس شکل بنہِ، اَتھ کُس صوٗرت بنہِ۔ "آمنا صدقنا"۔ رسول اکرم صلی اللہ علیہ وسلمن ووٚن، اَسہِ کٔر عمل۔ یِم ٲسۍ نہٕ سٲنۍ پٲٹھۍ تچھان کینٛہہ۔ تچھُن گوٚو نہ کرنٕچ صفات، تچھُن گوٚو بے غرضی ہٕنٛز علامت۔ یہِ گٔے اکھ پردٕ۔ اور دوٚیِم، یہِ سماج منٛز کِتھ پٲٹھۍ گژھِ یہِ بُرٲیی، بے حیٲیی، بے راہ روی بنٛد؟ اتھ خٲطرٕ کریٛاو شریعت اسلامیَن نکاح مسلمانن خٲطرٕ وٲجِب۔ اور اتھ معاملس منٛز کۭتیاہ چھِ أسۍ لاپرواہ، یہِ چھُ سارنٕے پتہ۔ نکاح چھُ وٲجِب، یہِ چھُنہٕ سنت، یہِ چھُنہٕ نفل کینٛہہ۔ قرآن پاکس منٛز تہِ اللہ تعالیٰ حُکُم دِوان، رسول اکرم صلی اللہ علیہ وسلمن تہِ، البتہ اتھ چھُ شرط اکھ، "وَأَنكِحُوا الْأَيَامَىٰ مِنكُمْ"، سورہ نور آیت نمبر 32۔ یِم ہسا تۄہہِ درمیان مسلمان سماجس منٛز خانٛدرٕ روٚستُے انسان چھِ، یِمن کٔرۍزیو خانٛدر، یِمن کٔرۍزیو نکاح۔ اکھ، رسول اکرم صلی اللہ علیہ وسلمن ہٕنٛدۍ بے شمار اتھ معاملس منٛز احکامات، حتیٰ کہ رسول اللہ صلی اللہ علیہ وسلمن بنوو نکاح ایمانُک نصف حصہٕ۔ حضرت انس بن مالک رضی اللہ عنہ روایت کران کہ رسول اکرم صلی اللہ علیہ وسلم فرمو، "من تزوج"، ییٚمۍ شخصن نکاح کوٚر، "فقد استکمل نصف الایمان"، تٔمۍ کوٚر پنُن نصف ایمان مکمل۔ أسۍ چھِ پرٛاران انسانس، یہِ گوٚژھ گژھُن 36 وُہُر گۄڈٕنیتھ، پتہٕ گژھِ لگُن مُلٲزِم، بیٚیہِ گژھِ گژھُن اصل پٲٹھۍ کماون وول، توٚتام أمۍ سٕنٛدِس ایمانس یہِ گژھِ تہِ گژھِ، مےٚ چھِنہٕ تَمِچ پرواے کینٛہہ۔ نہ چھِ گرِ مٲلسٕے آسان اَمِچ فِکر، نہ گٔے گرِکِس زِٹھِس اَمِچ پریشٲنی۔ أسۍ چھِ نکاح ضروٗرت اکھ بنٲیِتھ بِہِتھ۔ شریعتن کریٛاو نکاح بطورِ عبادت انسانس پٮ۪ٹھ وٲجِب۔ "فَلْيَتَّقِ اللَّهَ فِي الشَّطْرِ الْآخِرِ"۔ نصف ایمان گوٚو، یِم چھِ عقاید، یِم چھِ ایمانیات، یِم چھِ اخلاق۔ نصف گوٚو، یہِ گوٚژھ نکاح کرُن، أمِس گژھِ ہے باقی ایمان، أمِس نصف، پتہٕ سا اوس باقی حصس منٛز أمِس پانے سونچ سمجھ علم اللہ تعالیٰ ہن عطا کوٚرمُت، یہِ بچایے پنُن پان یتھ علمٕچ روشنی منٛز، یِمن عقایدن ہٕنٛز روشنی منٛز بُرٲیو نِش پنُن پان۔ رسول اکرم صلی اللہ علیہ وسلم فرماوان، حضرت عبداللہ بن مسعود رضی اللہ عنہ روایت کران، "یا معشر الشباب"، اے گروہِ نوجوان، رسول اکرم صلی اللہ علیہ وسلم جوانس کران مخاطب، "من استطاع منکم الباءة"، ییٚمِس ہسا نکاح نٕکۍ اخراجات ہٮ۪کتھ چھو تُلنَس یہِ حض، "فلیتزوج"، تٔمِس پزِ نکاح کرُن۔ کیازِ؟ "فإنه أغض للبصر"، یہِ چھُ تُہنٛدٮ۪ن نگاہن، یہِ چھُ تُہنٛدٮ۪ن نظرن بہتریٖن چیٖز یُس جُکٲیِتھ ہیٚکہِ، یُس یِمن نظرن قابوٗوس منٛز ہیٚکہِ تھٲیِتھ، یُس یِمن نظرن کنٹرولس منٛز تھایہِ۔ کُس چیٖز؟ یہِ چھُنہٕ نٮ۪ماز رُکاوان، یہِ چھُنہٕ ماہِ رمضان رُکاوان کینٛہہ، یہِ رُکایہِ نہٕ حج کینٛہہ۔ کوٗشِش چھِ تَمہِ سۭتۍ تہِ اللہ تعالیٰ کران، مگر الغض، یہِ چھُ ساروِیو کھۄتہٕ زیادٕ جُکاوَن وول چیٖز اِنسانَس، أمۍ سٕنٛدٮ۪ن نظرن۔ کیٛاہ؟ نکاح۔ وأحصن للفرج، اور ساروِیو کھۄتہٕ زیادٕ مضبوٗط دیوار أمۍ سٕنٛدِس شرم گاہَس خٲطرٕ۔ سٲنِس سماجَس منٛز چھُنہٕ نکاحُک اَمہِ حوالہٕ تصوُرٕے۔ یہِ کیٛاہ چھُ؟ عبادت۔ استطاعت، استطاعت گوٚو نہٕ أمِس گژھِ مٲنٛزِ راتھ دۄہ آسُن گٮ۪وَن وٲلِس خٲطرٕ 50,000 بینک بیلنس، أمِس گژھِ آسُن سۄنہٕ ٹھیٖل اَننہٕ خٲطرٕ 8 لَچھ رۄپیہِ گۄڈٕنٮ۪تھ، أمِس گژھِ وازَس خٲطرٕ آسُن الگ 50,000 رۄپیہِ، أمِس گژھن باقین فضوٗلیاتن خٲطرٕ الگ لَچھِ بٔدۍ۔ نہ، یِم چھِ سٲنۍ خرافات، یِم چھِ سٲنۍ رسوٗمات، یِم چھِ سون، یِم اَسہِ کسٹمز پانہٕ بنٲومٕتۍ چھِ۔ شریعت چھِنہٕ اِنسانَس اَمیُک مُکلف، اَمیُک پابنٛد بناوان کینٛہہ۔ شریعتس منٛز گوٚو نکاح بالکل آسان۔ گۄڈٕنٮ۪تھ گژھِ آسُن ولی سُنٛد اجازت، یُس سٲنِس سماجس منٛز وارٕ وارٕ رۄخصت چھُ گژھان، اور بدقسمتی سان سٲنۍ عٲلِم تہِ آے دِوان کینٛہہ کینٛہہ کنس کٔشِس اجازت۔ ولی سٕنٛدِ اجازت ورٲے تہِ ہسا چھُ نکاح گژھان۔ رسول اکرم صلی اللہ علیہ وسلم فرموو، ییٚمۍ ہسا ولی سٕنٛدِ اجازت ورٲے نکاح کوٚر، سُہ ہسا چھُ کران بدکٲری۔ گۄڈٕنٮ۪تھ چھُ ولی، یہِ مول چھا، یہِ پِتٕر چھا، یہِ گرِ پتہٕ کانٛہہ زیُٹھ چھا، اگر نہٕ یِم آسن کینٛہہ، گۄڈٕنٮ۪تھ چھُ یِہُنٛد اجازت۔ اور اَمہِ پتہٕ کیٛاہ چھُ؟ اَمہِ پتہٕ گوٚو مہر۔ ترٛیٚیِم چیٖز، ایجاب و قبوٗل، لڑکہٕ تہٕ کوٗر، لڑکہٕ وٲلۍ تہٕ کورِ وٲلۍ۔ اجازت یی منٛگنہٕ، یہِ یی قبوٗل کرنہٕ۔ ژوٗرِم چیٖز کیٛاہ گوٚو؟ اَتہِ گژھن گواہ آسٕنۍ۔ اصالتن گژھِ ہا نکاح، وکالتن گژھِ ہا نکاح، اَتہِ گژھن گواہ آسٕنۍ زٕ نفر، ہُمۍ سٕنٛدِ طرفہٕ تہِ، ییٚمہِ سٕنٛدِ طرفہٕ تہِ، مہراز سٕنٛدِ طرفہٕ تہِ، مہرنہِ ہٕنٛدِ طرفہٕ تہِ۔ اور بیٚیہِ گوٚو مسنوٗن خطبہ نکاح۔ مہرٕچ کم سے کم مقدار چھِ صحابو دِژمٕژ شیشتٕرو وٲج۔ اَمہِ علاوٕ بیٚیہِ چھِنہٕ کِہیٖنۍ۔ دٔج ہٮ۪تھ گژھُن، ٹوٗکٕر ہٮ۪تھ گژھٕنۍ، کیٛاہ تام ہٮ۪تھ گژھُن، یِم چھِ تِم شیطٲنی خرافات، یِم اَسہِ اللہ تعالیٰ سُنٛد یہِ حُکُم آسان بناونس منٛز ساروی کھۄتہٕ بجہِ رُکاوٹ پانہٕ کھڑا کَرِمَژ۔ یَتھ سماجس منٛز 40 ؤرِس نکاح گژھِ، تَتہِ کیٛاہ آسہِ 40 ؤرین تام گژھان؟ بدکٲری، بے حیٲیی، بے شرمی، بے راہ روی، آوارگی، بیٚیہِ کیٛاہ آسہِ گژھان؟ نماز گوٚو ٹھیٖک، روزٕ تہِ گٔے ٹھیٖک، زکوٰۃ تہِ گوٚو ٹھیٖک، حج تہِ گوٚو ٹھیٖک، باقی چیٖز تہِ گٔے ٹھیٖک، مگر ییٚمہِ سۭتۍ سماج سُدرِ، ییٚمہِ سۭتۍ معاشرس اصلاح گژھِ ہے، ییٚمہِ سۭتۍ معاشرٕ باسہِ ہے مُسلمانن ہُنٛد معاشرٕ، یِم ٲسۍ زٕ چیٖز یِم شریعتن مُقرر کٔرۍ۔ اکھ اوس پردٕ، دوٚیِم اوس نکاح۔ اَسہِ چھِ دۄنوَے کٔرمٕتۍ پننہِ سماج منٛز رۄخصت۔ نتیٖجہٕ چھُ، نہ چھُ مُسلمان شکلہِ روٗدمُت مُسلمان، نہ چھُ مُسلمان عقلہِ روٗدمُت مُسلمان۔ یہِ بے حیٲیی چھِ میٲنِس گرس منٛز تہِ، یہِ بے حیٲیی چھِ تُہنٛدٮ۪ن گرن منٛز تہِ۔ اور اَمیُک مُشاہدٕ چھُ گژھان، ییٚمہِ ساتہٕ أسۍ پانس وتہِ پٮ۪ٹھ وٕچھان چھِ، سٲنۍ نوجوان، یہِ کوٗر چھا یا یہِ لڑکہٕ چھا، ییٚمہِ ساتہٕ یِم نیران چھِ کُنہِ کُن، یِمن یُس لباس لٲگِتھ آسان چھُ، یِمو یُس رخت اختیار آسان کوٚرمُت چھُ، وۄتھن نہٕ تووُن، اَدٕ کیٛاہ گژھِ؟ گژھن نہٕ کورونا ہِش بٮ۪مارِ نٲلۍ، اَدٕ کیٛاہ گژھِ؟ یہِ چھِ بٮ۪مٲرۍ، اَمیُک علاج چھُ یی۔ مےٚ کوٚر گۄڈٕنٮ۪تھ عرض، اللہ تعالیٰ اگر کُنہِ چیٖزس کُن نِشان چھُ کران، یہِ ہسا چھِ خرٲبی۔ سۭتۍ سۭتۍ چھُ قرآنِ پاکس منٛز یا رسول اکرم صلی اللہ علیہ وسلم سٕنٛدِ ذٔریعہٕ اَمیُک علاج تہِ آمُت عطا کرنہٕ۔ وننزل من القرآن ما هو شفاء ورحمة للمؤمنين۔ شفا چھُ قرآنِ پاک۔ یہِ گوٚو نہٕ شفا تٲویٖز ترٛاوو نٲلۍ، تیٚلہِ گژھن 30 پارے نٲلۍ۔ اَسہِ چھُ تی سمجھمُت۔ کلس کوٚر دود، تھوٚو کلس تٲویٖز گٔنٛڈِتھ۔ نرِ کوٚر دود، شوٗر نرِ تٲویٖز گٔنٛڈِتھ۔ یٔڈ کوٚر دود، شوٗر یٔڈ تٲویٖز۔ اَسہِ چھُ شفا نیوٗمُت قرآنِ پاکس، یِہوٚے مطلب۔ قرآنِ پاک چھُ احکاماتو ذٔریعہٕ پرٛٮ۪تھ کُنہِ بٮ۪مارِ علاج فراہم کران۔ یہِ جسمٲنی بٮ۪مٲرۍ ٲسۍتن یا یہِ روحٲنی بٮ۪مٲرۍ ٲسۍتن، پنُن تاثیٖر چھُ قرآنِ پاک کٮ۪ن الفاظن تہِ۔ رسول اکرم صلی اللہ علیہ وسلمن کوٚر شرعی دم جٲیز، اور اَمیُک ثبوٗت چھُ اَسہِ سیٖرتس منٛز تہِ میلان۔ مگر یُتُے یوت چھُنہٕ کینٛہہ، بہٕ پرٕ سورہ فاتحہ، پتہٕ دِمہٕ لبن تہِ پھۄکھ، دۄسن تہِ پھۄکھ، نہ۔ قرآنِ پاک چھُ پرُن، قرآنِ پاک چھُ سمجھُن، اور قرآنِ پاکس چھِ عمل کرٕنۍ۔ ادٕ ہیٚکہِ سماج مُسلمان سماج بٔنِتھ، ادٕ ہیٚکہِ سوسایٹی مُسلمان سوسایٹی بٔنِتھ، ادٕ ہٮ۪کو أسۍ سُہ فریض انجام دِتھ، ییٚمِکۍ أسۍ مُکلف ٲسۍ بنٲومٕتۍ اللہ تعالیٰ ہن، کہِ تۄہہِ چھُو تِمن انسانن تام یہِ پیغام واتناوُن، یِم بدقسمت انسان ییٚمہِ پیغام نِش دوٗر۔ چھِ۔